أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ تبارك الذي نزل الفرقان على عبده ليكون للعالمين نذيرا۔ الذي له ملك السماوات والأرض ولم يتخذ ولدا ولم يكن له شريك في الملك وخلق كل شيء فقدره تقديرا۔ القرآن۔ معزز و مکرم ناظرین، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ اللہ رب العزت چھُ سورہ فرقان کہِ حوالہٕ فرماوان، تبارك الذي نزل الفرقان۔ پاک تہٕ منزہ چھِ ذات، ذاتِ پاکِ حضرت اللہ جل شانہ جل جلالہ جل مجدہ اور جل ذکرہ، ییٚمۍ نٲزِل کوٚر، نزل الفرقان، فرقان دٔپِتھ گوٚو قرآنِ مجید، اور علی عبدہ، پننِس بندے خاص جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدِ ذاتِ اقدسس پٮ۪ٹھ۔ لیکون للعالمین نذیرا۔ تُہۍ بوزنٲیہُکھ ڈر یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم سٲرٕے انسانیت۔ ییٚمہِ ساتہٕ یِم آیتِ مبینات نٲزِل چھِ گٔمٕتۍ رسول رحمت صلی اللہ تعالیٰ علیہ وسلمس پٮ۪ٹھ، اور اللہ رب العزت چھُ پننِس محبوب پیغمبر علیہ الصلوۃ والسلامس قرآن کہِ حوالہٕ فرماوان، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، تُہۍ ؤنِو میانٮ۪ن بندن زِ اللہ تعالیٰ ہن چھُ تُہنٛدِ خٲطرٕ جنت تہِ بنوومُت تہٕ جہنم تہِ بنوومُت، اور تُہۍ کھوژنٲیِکھ تَمہِ جہنم نِش یِم، یِمن دٔپِو تُہۍ بٔنِو پابندِ توحید، پابندِ صلات، پابندِ ذکر اذکار اور پابندِ صوم، شراب خوری، ڈاکہٕ زٔنی، بدکٲری، بے حیائی، عریانیت، فحاشیت اور ظلم، بے دریغ کٹاوا، انا پسندی، حسد، تکبر، کبر، غرور، یہِ سورُے ترٲیِو تُہۍ پتھر۔ تُہۍ جُکِو أکِس معبوٗدِ برحقس کُن۔ للعالمین نذیرا، تُہۍ کھوژنٲیہُکھ، تُہۍ دٔپِو یِمن، اگر تُہۍ یِم کامہِ کٔرِو، تیٚلہِ چھِ اللہ تعالیٰ سٕنٛز وعید تُہنٛدِس حقس منٛز۔ لہذا اللہ رب العزت چھُ فرمان برونٛٹھ، الذي له ملك السماوات والأرض۔ آسمان و زمین بناونس منٛز، جمادات و نباتات بناونس منٛز، کُلۍ کٔٹۍ بناونس منٛز، انسانیت تعمیٖر کرنس منٛز، ملک السماوات، یِم آسمان اللہ تعالیٰ ہن بنٲومٕتۍ چھِ، رۄبِ ذوالجلال فرماوان، مےٚ چھُنہٕ اتھ منٛز شریٖک کانٛہہ۔ قل هو الله أحد، الله الصمد۔ بہٕ چھُس یِمو تمام چیٖزو نِش پاک تہٕ منزہ، یِم لوٗکھ ونان چھِ، اعوذ باللہ، اللہ تعالیٰ ہس چھِ نیٚچی، اعوذ باللہ، اللہ تعالیٰ ہس چھِ کورِ، نعوذ باللہ من ذالک، اللہ تعالیٰ سٕنٛدۍ پیغمبر ہسا چھِ اللہ تعالیٰ سٕنٛدۍ، یعنی کہِ تَمہِ اعتبار یِم گنٛڈان زِ اعوذ باللہ، یِم ہسا چھِ خدایہِ سٕنٛدی، یِم ہسا چھِ خدایہِ سُنٛدُے روح، اعوذ باللہ من ذالک، یعنی کہِ صوٗفیزم، یِم زن اتھ چیٖزس منٛز زبردست گہر گٔمٕتۍ ٲسۍ، مگر یِمن تمام چیٖزن چھُ منہمی تہٕ نفی کران قرآنِ مجید۔ ولم يتخذ ولدا ولم يكن له شريك۔ تس لا شریٖکس نا چھُ اولاد کٕہٕنۍ۔ تٔمۍ لا شریٖکن چھُنہٕ پنُن کانٛہہ اولاد بنوومُت۔ رۄبِ کائنات چھُ امہِ نِش پاک تہٕ منزہ۔ رۄبِ ذوالجلال ییٚمِچ تۄہہِ تعلیٖم دِوان چھُو، تُہۍ اپنٲیِو سۄے تعلیٖم۔ اور تُہُنٛد رہبر و رہنما چھُ جناب نبی محترم صلی اللہ تعالیٰ علیہ وسلم۔ اور آو پتہٕ اللہ تعالیٰ فرماوان، فی الملک وخلق کل شیء فقدرہ تقدیرا۔ تمام انسانیت کٔر اللہ تعالیٰ ہن پٲدٕ، تمام رویہِ زمین بنوو اللہ تعالیٰ ہن۔ اکھ اکھ چیٖز کوٚر اللہ تعالیٰ ہن تعمیٖر، انسانیت کٔر اللہ تعالیٰ ہن، یعنی کہِ خلق، یہِ تمام مخلوق کٔر اللہ تعالیٰ ہن، خالق امیُک چھُ حضرت اللہ جل شانہ جل جلالہ۔ تقدیرا، اللہ رب العزت فرماوان زِ آو پتہٕ کوٚر مےٚ أمِس انسان سُنٛد تقدیٖر متعین۔ علماء اسلام چھِ فرماوان، اللہ تعالیٰ ہسا چھُ محسن، اللہ تعالیٰ ہسا چھُ رحم نواز۔ امہِ آیہِ کریم کہِ اعتبار مفسرین عظام فرماوان، دپان اللہ رب العزت چھُ امہِ اعتبار محسن انسانیتس، خاص کر جناب رسول رحمت صلی اللہ تعالیٰ علیہ وسلمس۔ ٹاٹھ نبی علیہ الصلوۃ والسلام، تۄہہِ کٔروٕ اللہ تعالیٰ ہن خٲرٕچ کتاب عطا، برکت واجِنۍ کتاب عطا، سُہ گٔے قرآن مجید۔ اوے ووٚن ڈاکٹر صٲبن أکِس جایہِ، گر تو می‌خواهی مسلمان زیستن، نیست ممکن جز بہ قرآن زیستن۔ تب تک آپ کمپلیٹ مسلمان نہیں ہو، جب تک آپ قرآن کا ایک جز نہ بن جاؤ۔ نیست ممکن، یہ تب تک ممکن نہیں ہے۔ لہذا ہمیں اپنے آپ کو قرآن کی تعلیم میں غوطہ زن کرنا ہے۔ لہذا اللہ رب العزت کیا فرمان، اور نہایت مقدس و منزہ، نہایت اللہ تعالیٰ مقدس، پاک، منزہ، ہر اعتبار پاک تہٕ صاف، شرک نِش پاک، کُنہِ تھکاوٹ نِش پاک، یعنی کہِ ہر رنگس منٛز اللہ تعالیٰ پاک تہٕ منزہ۔ رویہِ زمین کیو انسانو چھُ اللہ تعالیٰ سۭتۍ واریاہ کینٛہہ غلو کوٚرمُت۔ اللہ رب العزتس کُن چھُ دعا۔ اللہ رب العزت چھُ بزرگ و برتر، عظمت وول، رحم و کرم وول۔ تہٕ خداے ذوالجلالس کُن چھُ دعا یِہوٚے زِ اللہ تعالیٰ ؤلِن اَسہِ پننِس رحم و کرمس منٛز اور پننِس پاک عظمتس منٛز۔ وما علینا الا البلاغ المبین۔